على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. معزز حضرات، یہِ دیٖن چھُ الف پٮ۪ٹھ یاہس تام قۄربٲنی وول دیٖن۔ ییٚمہِ دیٖنہٕ خٲطرٕ چھِ تمام تِمو حضراتو، یِمو ییٚمہِ دیٖنُک اقرار کوٚر، پزِ دِل مونُکھ یہِ دیٖن، تِمو چھُ مُشکِلاتن تہٕ امتحاناتن ہُنٛد، یہِ امتحاناتن ہُنٛد یہِ پرچہٕ پاس کٔرِتھٕے اکھ تھوٚد ناو لوٚبمُت دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ لہذا ییٚمِس انسانس اللہ رب الکریم، اللہ تبارک و تعالیٰ ہس برونٛہہ کنہِ پنُن ناو چھُ، رب الکائناتس برونٛہہ کنہِ پنُن ناو تِمن حضراتن سۭتۍ، یِمن حضراتن ہُنٛد ذِکرِ خیر أسۍ کران چھِ اور اللہ تعالیٰ ہن تہِ چھُ تِہُنٛد ذِکرِ خیر کوٚرمُت۔ لٲزمی کتھ چھِ ہر تٔمِس انسانس یُس اللہ تعالیٰ سٕنٛز وتھ چھُ رٹان، تٔمِس چھِ تیٚلہِ سۄے وتھ لٲزمی رٹٕنۍ۔ سۄے وتھ ہیٚکہِ تٔمِس واتنٲیِتھ اللہ تعالیٰ سٕنٛدِ وتہِ تام، یۄس وتھ ہٲو حضرت محمد عربی صلی اللہ علیہ وسلم تہٕ صحابہ کرام۔ بہرحال، آز چھِ قۄربٲنی ہٕنٛدۍ دۄہ، ذی الحجُک 11ہِم تٲریٖخ، یوم الجمعہ، 1444 ہجری۔ آز چھُ قۄربٲنی ہُنٛد دوٚیِم دۄہ۔ یاد گوٚژھ تھاوُن، قۄربٲنی چھِ صرف ترٛٮ۪ن دۄہن۔ اکھ 10ہمہِ ذی الحجہ، 11ہمہِ ذی الحجہ، 12ہمہِ ذی الحجہ مغرب وقت شروع گژھنہٕ برونٛہہ برونٛہہ۔ یِم ترٛےٚ دۄہ چھِ قۄربٲنی، ژوٗرِم دۄہ چھُنہٕ کُنہِ ثٲبت کِہیٖنۍ۔ یہِ گوٚژھ یاد تھاوُن۔ افضل چھُ گۄڈٕنیُک دۄہ، تَمہِ پتہٕ چھُ دوٚیِم دۄہ، تَمہِ پتہٕ چھُ ترٛیٚیِم دۄہ۔ یِمن ترٛٮ۪ن دۄہن منٛز ییٚمِس ییٚمہِ ساتہٕ موقعہٕ میلیو، ییٚمہِ ساتہٕ أمِس بشاشت باسہِ، أمِس پزِ یِمن ترٛٮ۪ن دۄہن منٛز کُنہِ تہِ ساتہٕ تہِ قۄربٲنی کرٕنۍ، أمِس منٛز چھُنہٕ کٕہٕنۍ تہِ پریشٲنی کِہیٖنۍ۔ لہذا دیٖن چھُ سُے یُس دیٖن ہیٚچھنٲوِ حضرت رسول عربی صلی اللہ علیہ وسلم۔ اگر تتھ منٛز کُنہِ قٕسمٕچ کمی گژھِ، سُہ چھُنہٕ دیٖن کینٛہہ۔ تتھ منٛز کُنہِ قٕسمٕچ زیادتی گژھِ، سُہ تہِ چھُنہٕ دیٖن کینٛہہ۔ مثلاً، جمعہ دۄہ چھِ أسۍ زٕ رکعت فرض پران، یِم چھِ فرض، اور ہیٚچھنٲومٕتۍ چھِ حضرت رسول عربی صلی اللہ علیہ وسلم کٔژ رکعت پٔرِتھ۔ تَمہِ پتہٕ چھِ أسۍ عصر نماز پران ژور رکعت، ہیٚچھنٲومٕتۍ چھِ حضرت رسول عربی صلی اللہ علیہ وسلم۔ اگر وۄنۍ کانٛہہ انسان پننہِ مرضی مُطٲبِق دپہِ، مےٚ گوٚو گنٹہٕ اوٚڑ گنٹہٕ پرٛاران جمعہ خٲطرٕ، چھُنہ صلاح بہٕ پرٕ دۄیو رکعتو بدلہٕ ژور رکعت۔ یِم ژور رکعت پرٕنۍ چھِنہٕ أمۍ سٕنٛز عبادت کینٛہہ، اگرچہِ یتھ منٛز سجدٕ تہِ چھُ کران، قرآن پاک تہِ چھُ پران، رکوع تہِ چھُ کران، قیام تہِ چھُ کران، ہر اکھ سۄ حرکت چھُ کران یُس بجا چھُ اوٚنمُت حضرت رسول عربی صلی اللہ علیہ وسلمو، تِکیازِ یہِ چھُنہٕ تتھ طریٖقس پٮ۪ٹھ کینٛہہ یتھ طریٖقس پٮ۪ٹھ حضرت رسول عربی صلی اللہ علیہ وسلمو ہیٚچھنٲے تہٕ نبی علیہ السلامو کوٚرمُت چھُ۔ یہِ چھُنہٕ دیٖن کینٛہہ، بلکہِ چھِ یہِ نافرمٲنی۔ کانٛہہ انسان دپہِ، مےٚ چھِ جلدی، بہٕ پرٕ دۄیو بدل اکے رکعت، یہِ تہِ بچہِ نہٕ نفع کِہیٖنۍ، یہِ چھُنہٕ دیٖن کینٛہہ، یہِ چھِ نافرمٲنی، یہِ چھُ روگردٲنی۔ لہذا دیٖن چھُ تی، یہِ ہٮ۪تھ آے حضرت رسول عربی صلی اللہ علیہ وسلم اور أسۍ ہیٚچھنٲے حضرات صحابہ کرام۔ اور تِتھے کٲٹھۍ، یِتھ کٲٹھۍ ہیٚچھنٲے حضرت رسول عربی صلی اللہ علیہ وسلم، اور تیُتُے چھُ، یوٗتاہ فرموو تہٕ یوٗتاہ اَسہِ برونٛہہ کنہِ کٔرِتھ دیُت حضرت رسول عربی صلی اللہ علیہ وسلمو تہٕ صحابہ کرام۔ نہ چھِ اتھ منٛز کمی جٲیز، نہ چھِ اتھ منٛز بیشی جٲیز، نہ چھِ اتھ پننہِ طرفہٕ کانٛہہ چیٖز ایڈ کرُن، نہ چھُ اتھ پننہِ طرفہٕ کانٛہہ چیٖز کم کرُن۔ حضرت ابراہیم علیہ الصلوۃ والسلامن ہٕنٛز یادس منٛز چھِ أسۍ قربٲنی کران، ییٚمیُک آز دوٚیِم دۄہ چھُ۔ بڑٕ فضیلت چھُ قربٲنی کرنس۔ حضرت ابراہیم علیہ الصلوۃ والسلام چھُ اللہ تعالیٰ ہس برونٛہہ کنہِ رجوع کران، "قل ان صلاتی و نسکی و محیای و مماتی۔" اللہ تعالیٰ فرماوان ابراہیم علیہ السلامن تہِ اور نبی علیہ الصلوۃ والسلامن تہِ چھُ حکم اور اسہِ تہِ چھُ بذریعہ حضرت رسول عربی صلی اللہ علیہ وسلم تِمن پٮ۪ٹھ وحی کرنہٕ پتہٕ اسہِ تہِ حکم، "قل ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین۔" تُہۍ ؤنِو، میٲنۍ نماز، قل ان صلاتی، میٲنۍ نماز، و نسکی، میٲنۍ قربٲنی، و محیای، میٲنۍ زندگی، و مماتی، میون موت، یعنی میون مرُن۔ ژور چیٖز کٔرۍ اللہ تعالیٰ ہن بیان۔ نماز، قربٲنی، زندگی تہٕ موت۔ یِم ژۄشوَے چیٖز فرمٲے اللہ تعالیٰ ہن، "قل ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین۔" یِم ژۄشوَے چیٖز چھِ مےٚ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ لا شریک لہ، تٔمِس چھُنہٕ کٕہٕنۍ تہِ شریٖک۔ وبذلک امرت، اور امی چیٖزُک آو مےٚ حُکُم دِنہٕ زِ میٲنۍ نماز، میٲنۍ قربٲنی، میون زیُن، میون مرُن، میرا جینا، میرا مرنا اللہ کے خاطر ہونا چاہیے۔ لا شریک لہ، اس اللہ کے لیے جس کا کوئی شریک نہیں۔ غیر اللہ اگر کتنے ہی داؤ پیچ کرے، لیکن اللہ کا کوئی شریک نہیں ہے۔ وہ لوگ جو اللہ کے سوا کسی اور کی عبادت کرتے ہیں، اللہ کی طرح کسی اور کی پوجا کرتے ہیں یا تعظیم کرتے ہیں جس طریقے سے اللہ تعالیٰ کو کرنی چاہیے، ان کے لیے یہ ڈنکے کی چوٹ پر یہ بتایا جاتا ہے، "ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین"، اللہ کے لیے ہے جو تمام عالمین کا پروردگار ہے، لا شریک لہ، اس کا کوئی شریک نہیں۔ اور اسی کا مجھے حکم بھی دیا گیا، "وبذلک امرت وانا من المسلمین"، یا "وانا اول المسلمین"۔ حضرت ابراہیم علیہ الصلوۃ والسلام، یِم سٲنۍ جد امجد چھِ، نبی علیہ السلام فرموو، "ملۃ ابیکم ابراہیم"، تُہنٛدِس جد امجد تِہنٛز ملت چھِ یہِ قربٲنی۔ تِہنٛدِس طریٖقس پٮ۪ٹھ، تِہُنٛد سُنت چھُ، تِہُنٛد طریٖقہٕ چھُ۔ حضرت ابراہیم علیہ الصلوۃ والسلام ٲسۍ نہٕ قربٲنی یوت کران کینٛہہ، یہِ گوٚژھ یاد تھاوُن۔ اور یتھ آیہِ کریٖمس منٛز آو نہٕ صرف قربٲنی ہُنٛد ذِکر کینٛہہ، اسلام اننہٕ پتہٕ چھُ، یعنی گۄڈٕنیتھ چھُ ایمان، لا الہ الا اللہ، ہر کُنہِ چیٖزس نفی کرٕنۍ، ہر کُنہِ چیٖزس نہی کرٕنۍ، کٕہٕنۍ تہِ چھُے نہٕ معبوٗد۔ لا نفی جنس، یعنی معبوٗدن ہٕنٛز یۄس تہِ کانٛہہ قٕسمہ چھُ، سُہ چھُیی نہٕ، الا اللہ، مگر اللہ۔ محمد رسول اللہ۔ گۄڈٕنیتھ اللہ تعالیٰ سٕنٛزِ وحدانیتُک اقرار کرُن، یہِ بیول ترٛاوُن پننِس دِلس منٛز، مےٚ اللہ تعالیٰ ہس ورٲے چھُنہٕ مےٚ کٕہٕنۍ تہِ معبوٗد۔ تمہِ پتہٕ چھُ تیٚلہِ ایکسیپٹ کرُن، تیٚلہِ یی ماننہٕ اہن سا، یا اگر ایمان اوٚن أمۍ، مگر رسول عربی صلی اللہ علیہ وسلم رسالتس پٮ۪ٹھ چھُس ایمان، تِمن چھُ مانان ٲخری نبی، مگر تتھ سۭتۍ سۭتۍ چھُ غیر اللہس تہِ مانان۔ أمِس چھُنہٕ گۄڈٕنیُک جملے توٚرمُت فِکرِ کلمُک۔ أمِس چھُنہٕ لا الہ الا اللہ توٚرمُت سمجھ۔ اگر یہِ غیر اللہس برونٛہہ کنہِ رب تہٕ میٚژ چھُ متھان، اگر یہِ سجدٕ چھُ ٹھُکان ربس ورٲے کٲنٛسہِ مڑگُزارس تہٕ قبرِ کُنہِ، سمجھُن گوٚژھ أمِس چھُنہٕ لا الہ الا اللہ سمجھ توٚرمُت کِہیٖنۍ۔ أمِس دِیہِ نہٕ کٕہٕنۍ تہِ فٲیدٕ محمد رسول اللہ۔ اور ییٚمِس محمد رسول اللہ سمجھ آسہِ آمُت، تٔمِس آسہِ نہٕ لا الہ الا اللہ سمجھ آمُت کِہیٖنۍ، أمِس یی نہٕ کٕہٕنۍ تہِ فٲیدٕ یہِ۔ اور ییٚمِس انسانس لا الہ الا اللہ سمجھ آسہِ آمُت، پتہٕ محمد رسول اللہ یَس نہٕ سمجھ، اس کو بھی کوئی فائدہ نہیں ہے۔ یاد رکھیے، دۄشوے چیٖز چھِ لٲزم ملزوم۔ أمِس انسان سٕنٛدِ خٲطرٕ چھُ گۄڈٕنٮ۪تھ ایمان، ایمان پتہٕ آیہِ نماز کرنہٕ فرض۔ اور اَمہِ کُے ذِکر آو، "قل ان صلاتی و نسکی"، میٲنۍ نماز تہٕ میٲنۍ قربٲنی۔ گۄڈٕنٮ۪تھ آو نمازِ ہُنٛد۔ ییٚمِس انسانس منٛز نہٕ نماز آسہِ نہٕ کِہیٖنۍ تہِ، سُہ اگر خبر کۭژاہ قربٲنی کرِ، أمِس واتہِ نہٕ یہِ توٚتس تام مقامس کِہیٖنۍ تہِ، یہِ قربٲنی یوٚتس تام نہٕ یہِ نماز کمپلیٖٹ آسہِ۔ یہِ چھُ ہاو باو۔ اوے آو وننہٕ، "وما امروا الا لیعبدوا اللہ"۔ یِمن آیاو نہٕ حُکم کرنہٕ کینٛہہ، مگر صرف ییٚمہِ کتھِ ہُنٛد زِ یِم کرن اللہ تعالیٰ سٕنٛز عبادت۔ مخلصین لہ الدین، اللہ ہی کے خالص ہو کر، خالص ایک اللہ کی عبادت ہونی چاہیے۔ اتھ منٛز چھِ کتابن، حدیث چٮ۪ن کتابن منٛز اکھ عجیب واقعہ بیان کرنہٕ، یۄس أسۍ وٕنکیٚس قربٲنی چھِ کران۔ عموماً چھُ وٕنکیٚس ہاو باو سپُدمُت۔ مےٚ اگر نَے طاقت تہِ آسہِ نہٕ کِہیٖنۍ، تیٚلہِ تہِ دَپہٕ بہٕ، مےٚ گژھِ قربٲنی گژھٕنۍ، لُکھ گژھِ نہٕ پامہٕ دِنۍ کینٛہہ۔ مےٚ اگر نَے طاقت آسہِ نہٕ کِہیٖنۍ، بہٕ کَرٕ قرض تہٕ اَنہٕ قربٲنی۔ ٹھیٖک چھُ، قربٲنی آو وَننہٕ، نبی علیہ السلامن دیُت پننہِ عملہِ سۭتۍ ثٲبت کٔرِتھ زِ ینہٕ پٮ۪ٹھ مکہ پٮ۪ٹھ مدینہ ہجرت کٔرٕکھ، زٕہٕنۍ ترٲوکھ نہٕ قربٲنی، مگر تیٚلہِ ییٚلہِ تِمن طاقت اوس۔ ییٚمِس انسانس نہٕ طاقت آسہِ نہٕ کِہیٖنۍ، تٔمِس چھُنہٕ اسلام لٲزم تہٕ لٲزم ملزوم قرار دِوان کینٛہہ زِ ژٕ کر سا کیٛاہ قربٲنی۔ وۄنۍ ییٚلہِ یہِ چیٖز فیشن بنیو، نماز چھنہٕ کُنی، ایٖمانٕچ چھنہٕ پتہ کِہیٖنۍ تہِ۔ ایمان چھنہٕ پَیی کیٛاہ گوٚو، اسلام چھنہٕ پَیی کیٛاہ گوٚو، رسالت چھنہٕ پَیی کیٛاہ گوٚو۔ وۄنۍ کیٛازِ چھِ یہِ قربٲنی کران؟ أمِس چھِ پتہ اتھ منٛز چھُ ماز یِوان زیادٕ کھٮ۪نہٕ، اتھ منٛز نامہٕ نموٗد تہِ زیادٕ۔ یہِ چھِ لُکن فکرِ تران، اہن سا، فلٲنۍ صٲبن تہِ کوٚر ہٹا کٹا کٹھ قربان۔ أمۍ کٔرۍ ژور کٹھ، ترٛےٚ کٹھ، پانٛژھ کٹھ، 10 کٹھ کٔرِن قربان۔ مخلصین لہ الدین۔ یہِ عبادت لۄکٹہِ کھۄتہٕ لۄکٕٹ ٲسۍتن یا بڑِ کھۄتہٕ بٔڑ ٲسۍتن، اگر نَے اتھ منٛز اخلاص اوس نہٕ کِہیٖنۍ، اللہ تبارک و تعالیٰ ہس نزدیٖک چھُنہٕ اتھ کٕہٕنۍ تہِ پاور۔ یہِ چھَنہٕ عبادت بنان کِہیٖنۍ۔ یہِ چھَنہٕ مۄکلاوَن واجیٚنۍ عبادت بنان کِہیٖنۍ۔ حالانکہ نبی علیہ السلام فرمو، "سمنوا ضحاياكم"، پنٕنۍ یِم قربان کٹھ چھُوا یا بیٚیہِ کانٛہہ چیٖز چھُوا، یِم کٔرِوکھ تگڑٕ، یِم کٔرِوکھ مضبوٗط۔ فإنهم على الصراط مطاياكم، اس لیے کہ قیامتٕکۍ دۄہ ییٚلہِ پُلِ صراطس پیٚیوٕ ترُن، پُلِ صراطس پٮ۪ٹھ آسہِ نہٕ یِہٕنٛز سوٲرۍ تُہٕنٛز۔ ییٚلہِ یہِ مضبوٗط آسہِ، ہٹا کٹا آسہِ، تیٚلہِ ہیٚکِو تُہۍ یہِ پار کرنہٕ۔ اور بیٚیہِ کرِ جلدی پار۔ وۄنۍ اگر نَے اتھ منٛز اخلاص اوس نہٕ کِہیٖنۍ، اسلامس منٛز چھِ ترٛےٚ عبادات خصوٗصی طور۔ نمبر 1 چھُ قرآن پاک پرُن تہٕ پرناوُن، یتھ مُتعلق نبی علیہ السلام فرمو، "خیرکم من تعلم القرآن وعلمہ"۔ تۄہہِ منٛز چھُ ساروی کھۄتہٕ بہتریٖن انسان سُہ، ییٚمۍ قرآن پوٚر تہٕ بیٚیہِ پرنوو۔ قرآنٕچ تلاوت، قرآنٕچ عبادت۔ نمبر 2، جہاد۔ اسلام چہِ سربلندی خٲطرٕ پنُن زُو کرُن قربان، امہِ نِش بٔڑ قربٲنی چھنہٕ کِہیٖنۍ۔ کٹہٕ سٕنٛز، جانور سٕنٛز، دُمبہٕ سٕنٛز، داندٕ سٕنٛز، اوٗنٹ سٕنٛز قربٲنی چھنہٕ اتھ برونٛہہ کنہِ کٕہٕنۍ حیثیت تھاوان۔ کمہِ؟ جان چہِ قربٲنی برونٛہہ کنہِ چھنہٕ کانٛہہ حیثیت تھاوان۔ نمبر 1، قرآنٕچ دعوت تہِ دِنۍ، پرُن تہٕ پرناوُن۔ نمبر 2، جہاد فی سبیل اللہ۔ نمبر 3، غریب سٕنٛز مدد کرٕنۍ۔ اور رسول اللہ صلی اللہ علیہ وسلم فرمو، مختصراً کر بات، فرمو کہ یِمن ترٛیشوٕنی یِم یِن قیامتس منٛز اننہٕ۔ قاری آسہِ، بڑٕ زبردست قرآن پاک آسہِ پران۔ نہ حظ، أمِس آسن پوٗرٕ دُنیہٕکۍ لُکھ ونان قاری، قاری۔ یِتھ کٔنۍ وٕنکیٚس قاری سُدیس چھُ، شُریم چھُ، العفاسی چھُ، بٔڑۍ بٔڑۍ قاری چھِ دُنیاہس منٛز۔ شیخ عبدالباسط الصمد رحمۃ اللہ علیہ، بٔڑۍ قاری رفعت، بٔڑۍ بٔڑۍ قاری چھِ وٕنکیٚس پوٗرٕ عالمس منٛز۔ ہندوستانس منٛز چھِ، پاکستانس منٛز چھِ، بنگلہ دیشس منٛز چھِ، پوٗرٕ دُنیا، کٔشیٖرِ منٛز چھِ۔ أمۍ سُنٛد قرآن پٔرِتھ چھُ، بوٗزِتھ چھُ اِنسان محظوٗظ گژھان، دِل گژھان محظوٗظ۔ فرموو نبی علیہ الصلوۃ والسلام، قیامتٕکۍ دۄہ یی اَننہٕ، وَن سا ژےٚ کیٛاہ کوٚرُتھ؟ رۄبا، زبان ٲس تٔمۍ عطا کٔرمٕژ، اَمہِ سۭتۍ اوسُس چون قرآنِ پاک پران اور لُکھ ٲسۍ محظوٗظ کران، لُکن اوس دِل شاد گژھان۔ اللہ پاک فرمایس، پران اوسُکھ ژٕ، تتھ چھُنہٕ کانٛہہ شک کینٛہہ، مگر ژےٚ ٲسٕے أنٛدٕرۍ نیت، لُکھ گٔژھِم دَپٕنۍ قاری صٲب، لُکھ گٔژھِم دَپٕنۍ یِم چھِ زبردست قرآنِ پاک پرن وٲلۍ، تِکیٛازِ ژےٚ اوسُے نہٕ اتھ منٛز اخلاص، ژےٚ ٲسٕے نہٕ میٛٲنۍ رضا اتھ منٛز مطلوب کینٛہہ۔ ژےٚ یِمن ہٕنٛدِ خٲطرٕ کوٚرُتھ، نیر تِمنٕے ژھانٛڈ ژٕ بدلہٕ۔ فرموو نبی علیہ السلامو، یہِ کوٚت گژھِ؟ تتہِ ییٚلہِ نہٕ کانٛہہ بدلہٕ دیٖسٕے، فرمووُکھ، حُکُم گژھِ، یہِ تُلِہُن بٕتھِ کھکھرِ نِیُن کوٚت؟ جہنمس منٛز۔ حافظ چھُ قرآن، بڑٕ زبردست قرآن پرن وول، عالم چھُ، مگر اس نے اس چیز کو کوئی، اس چیز نے کوئی فائدہ نہیں دیا۔ اور یِتھے کٔنۍ مجاہد یی اللہ تعالیٰ سٕنٛدِس دربارس منٛز پیش کرنہٕ۔ رب الکائنات فرمائے، جوٲنی دِژ مےٚ وتھ، کتھ خرچ خرچ۔ یا اللہ، ژےٚ پانس چھے پتہ، چانہِ وتہِ منٛز لوٚڑُم اور لُکھ کٔرِم، یِم تہِ چٲنۍ دُشمن ٲسۍ، تِم کٔرِم ذبح۔ بہٕ آوُس ذبح کرنہٕ، بہٕ آوُس قتل کرنہٕ، شہید کرنہٕ۔ اللہ تعالیٰ فرمائے، بالکل، مگر سُہ اوس نہٕ میانہِ خٲطرٕ کینٛہہ، سُہ اوس فیس بُکی مُجٲہِد، سُہ اوس لُکن ہاو باو خٲطرٕ، سُہ اوس لُکن منٛز پنُن دباو بڑاونہٕ خٲطرٕ، سُہ اوسُکھ دپُن، لُکھ گٔژھۍ مےٚ وَنٕنۍ، یہِ چھُ مردِ قلندر، یہِ چھُ شاہ سوار، تِکیٛازِ ژےٚ کٔرٕتھ نہٕ میانہِ خٲطرٕ یہِ عمل کِہیٖنۍ۔ جاؤ، انہی سے اس کا بدلہ ڈھونڈو۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، اس جس نے اپنی جان بھی اللہ کے راستے میں قربان کی ہے، اپنا خون بھی اللہ کے راستے میں یہ بہایا ہے، جس کے متعلق نبی علیہ السلام نے فرمایا، جس نے اللہ کے راستے میں بہایا تھا لیکن اس کی نیت درست تھی، نبی علیہ السلام فرمایا، جوں ہی خون کا قطرہ زمین پہ گرے گا، اللہ تبارک و تعالیٰ اس کے سارے گناہ معاف فرماتے ہیں۔ لیکن اس کا مقصد اللہ کو یہ راضی کرنے کا نہیں تھا، اس لیے اس کی وجہ ہی سے اللہ تبارک و تعالیٰ اوندھے منہ اس کو جہنم میں دیں گے۔ مالدار یی کھڑا کرنہٕ، یا اللہ، مال اوسُم خرچ کوٚرمُت چانہِ وتہِ منٛز۔ بالکل ژےٚ کوٚرُتھ خرچ، مگر میانہِ وتہِ منٛز نہٕ۔ سُہ اوس دپان، لُکھ گٔژھِم ونٕنۍ، أمۍ وٲج فلٲنۍ سٕنٛز، فلٲنۍ سٕنٛز، فلٲنۍ سٕنٛز بٔچی نکھٕ۔ یوٗتاہ کوٚرُن مدرسس مدد، غریٖبن مدد۔ فرموو نبی علیہ السلام، أمِس تہِ یی بٕتھِ کھڑا تُلنہٕ کوٚت تام۔ یِم چھِ دیٖنچہِ بجہِ بجہِ کامہِ۔ جانٕچ قۄربٲنی چھَنہٕ کانٛہہ لۄکٕٹ کٲمہ کینٛہہ۔ وۄنۍ ییٚلہِ نہٕ یِمن چھُنہٕ ویلیو تَمہِ ساتہٕ روزان کِہیٖنۍ، یِم ییٚلہِ ڈِسگریڈ چھِ گژھان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ اَتھ منٛز نیت آسہِ درست، قۄربٲنی کَتھ لایق روزِ؟ ییٚمہِ ساتہٕ نہٕ أمِس جانہٕ سٕنٛز قۄربٲنی، پَنُن زُو ییٚمۍ قۄربان کوٚر اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز ہٮ۪ژاین کَرُن، پَنٕنۍ کِنۍ اوس دَپان، مےٚ کوٚر یہِ اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز قۄربان، مگر اَتھ منٛز ٲس نہٕ نیت درست۔ کیٛاہ خیال، یُس اِنسان جانور کَرِ ذبح، مگر ہُپٲرۍ آسہِ ہاو باو، نماز آسہِ نہٕ کُنے کِہیٖنۍ، روزٕ آسن نہٕ کُنہِ کِہیٖنۍ، ہاو باو آسہِ، سُنتن آسہِ کران کلا کُما، أمۍ سُنٛد چھا کانٛہہ وقارا رۄبس درمیان، رۄبس برونٛہہ کنہِ؟ حضرت تھانوی رحمتہ اللہ چھِ فرماوان، فرماوان ٲسۍ، بعض دفعہ چھُ انسان دپان، ییٖتیٛاہ زیادٕ درود پٔرِو، تیوٗتاہ گژھِ دیٖدار۔ کتابن اندر چھُ لیکھِتھ، مگر یاد گوٚژھ تھاوُن، یُس انسان درود خوٲنی کرِ خبر کۭژٕے، مگر سُنت آسہِ نہٕ أمِس منٛز، پتہٕ آسہِ أمِس دیٖدار تہِ سپدان دۄہے دۄہے، ہفتس منٛز نہٕ کینٛہہ، دۄہے دۄہے آسہِ دیٖدارِ رسول صلی اللہ علیہ وسلم سپدان، مگر سُنتن ہُنٛد پابند آسہِ نہٕ کِہیٖنۍ۔ یاد گوٚژھ تھاوُن، أمِس چھُنہٕ کٕہٕنۍ تہِ ویلیو اللہ تعالیٰ برونٛہہ کنہِ۔ أمِس چھُنہٕ رسول اللہ صلی اللہ علیہ وسلم برونٛہہ کنہِ کانٛہہ تہِ ویلیو۔ خواب چھُنہٕ ضروٗری کینٛہہ زِ تِم بچاون تٔمِس کتہِ۔ فیصلہ کس پر کیا جاتا ہے؟ حقیقت پر کیا جاتا ہے۔ اگرچہ خوش قسمتی ہٕنٛز علامت چھِ، مثال کے طور پر کانٛہہ انسان چھُ کانٛہہ منتر ہیٚچھان، پتہٕ چھُ سُہ تِم غیر، یعنی محیر العقول کینٛہہ عمل کران، یِم نہٕ انسانس دٮ۪ماغس منٛز ہیٚکن نہٕ أژِتھ کِہیٖنۍ تہِ، مگر ہُپٲرۍ کِنۍ چھُ سُہ کیٛاہ؟ کورا، سنت سے کورا ہے، اخلاقیات سے کورا ہے، سُہ چھُ ہر اعتبار دیٖن نِش دوٗر، أمِس چھُنہٕ رۄبس نزدیٖک کانٛہہ ویلیو۔ یِتھَے کٔنۍ اگر سُہ خبر کۭتِہ درود خوٲنی چھُ کران، کمہِ غرضہٕ خٲطرٕ، مےٚ گوٚژھ دیٖدارِ رسول گژھُن خوابس منٛز، مگر ہُپٲرۍ کِنۍ چھِنہٕ تٔمِس اندر سُنت، أمِس چھُنہٕ ویلیو کِہیٖنۍ تہِ۔ یِتھَے کٔنۍ اگر خبر کۭژاہ قۄربٲنی کرِ، اگر خبر کۭتِہ کَٹھ کرِ قۄربان، مگر ہُپٲرۍ کِنۍ آسہِ نہٕ اللہ تعالیٰ ہَس برونٛہہ کنہِ أمِس کانٛہہ ویلیو کِہیٖنۍ، أمۍ سٕنٛز قۄربٲنی کَتھ لگہِ؟ یِہوٚے قۄربٲنی بنہِ أمِس پگاہ وبال۔ کَتھ منٛز؟ روزِ قیامت۔ اس لیے گوٚژھ انسانس ہمیشہ یہِ ذہنس منٛز تھاوُن، یا اللہ، مےٚ کوٚرُے ژےٚ برونٛہہ کنہِ۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض، نمبر 1 گوٚژھ اخلاص آسُن۔ کیٛاہ گوٚژھ آسُن؟ نمبر 2 گٔژھ آسٕنۍ اتباع رسول۔ کیٛاہ گٔژھ آسٕنۍ؟ اتباع رسول یتھ چیٖزس منٛز آسہِ۔ بہٕ چھُس بارہا یہِ عرض کران یہِ کتھ۔ جنید بغدادی رحمۃ اللہ علیہ، تِمن برونٛہہ کنہِ آو اکھ نفر۔ تٔمۍ دوٚپ، حضرت، بہٕ حض چھُس یژھان تُہنٛدِس صحبتس منٛز روزُن۔ فرمٲیس، بالکل۔ ؤری زٕ ؤری روٗد۔ پتہٕ ییٚلہِ باسہِ ییٚتہِ چھِنہٕ کرامتہ ورامتہ کِہیٖنۍ، اَسہِ چھُنہ عموٗماً سمجھُن پیٖر گوٚو سُے یُس ٹھُلس پٮ۪ٹھ دی تٲویٖز لیکھِتھ، بس۔ پیٖر گوٚو سُے یُس بہٕ اکھ زنٛگ وٕچھن ہیوٚر کُن کٔرِتھ، بیٛاکھ زنٛگ آسہِ پتھر۔ اکھ آسہِ کلس پٮ۪ٹھ زنٛگ تھٲوِتھ، یِتھ کٔنۍ تِمن سادوَن ہٕنٛدۍ پٲٹھۍ، بس یہِ باسہِ تیٚلہِ چھُ یہِ کُس تام کمال وول پیٖر۔ یہِ شوفتہ بازی چھنہٕ اسلام کینٛہہ، یاد گوٚژھ تھاوُن۔ اگر شوفتہ بازی اسلام آسہِ ہے، تیٚلہِ آسن گۄڈٕنیتھ کران حضرت رسول عربی صلی اللہ علیہ وسلم۔ تِمو چھُنہٕ کوٚرمُت کینٛہہ، سمجھُن گژھِ یہِ چھُنہٕ کینٛہہ۔ یہِ چھِ ٹیکنیک اکھ، یہِ چھِ پریکٹس۔ یہِ کیٛاہ چھِ؟ یٔڈ اندر ژانٕنۍ یِمن سادوَن ہٕنٛدۍ پٲٹھۍ، یہِ چھِ پریکٹس، یہِ چھُنہٕ باقٕے قٕصہٕ کٲنی کینٛہہ۔ یہِ چھُنہٕ اسلام کینٛہہ، اتھ منٛز چھُنہٕ اسلام کینٛہہ۔ فاقے روزُن چھُنہٕ اسلام کینٛہہ۔ قرآن فرمو، "ورهبانية ابتدعوها"، بنی اسرائیل کرے رہبانیت اختیار اسلامن، "فما رعوها حق رعايتها"، یِمو کوٚر نہٕ اتھ پاسدٲری کِہیٖنۍ۔ "ما فرضناها عليهم"، اسہِ نسا اوس نہٕ یِمن پٮ۪ٹھ لٲزم کوٚرمُت کِہیٖنۍ۔ یتھ اُمتس کتہِ چھِ؟ "لا رهبانية في الإسلام"، نبی علیہ السلام ووٚن، یتھ اسلامس منٛز چھیی نہٕ رہبانیت۔ 10 دۄہن، 15 دۄہن، 20 دۄہن روز پتہٕ فاقے۔ اے دین نہیں ہے، دین نام ہے نبی علیہ السلام کی سنت کی اتباع۔ بہٕ اگر خبر کۭژاہ شوفتہ بازی آسہِ ہاوان، کلاکاری آسہِ ہاوان، ریش چھُم نہٕ کِہیٖنۍ، میں اللہ کے سامنے دھتکارا ہوا ہے، مردود ہے۔ گۄڈو بۄن چھُ یزار، یا اگر اتھ مکٲرِتھ چھُ بنان، لیکن یہ مکار صحیح، یہی مکار ہے۔ گۄڈو ہیوٚر یزار اگر کٲنٛسہِ آسہِ، أسۍ چھِ أمِس ٹس نہٕ کران۔ مگر یہ اتباع رسول ہے۔ اگر یہ شوفتہ بازی نہیں کرتا ہے، اس سے بڑھ کر نبی کا محب کوئی نہیں ہو سکتا۔ عاشق رسول اس یہی ہے۔ تو نمبر 1 چھُ اخلاص، نمبر 2 کیٛاہ چھُ؟ اتباع رسول۔ قربان کرو، تِتھے کٲٹھۍ کرو یِتھ کٔنۍ نبی علیہ السلام۔ نبی علیہ السلام فرمو چرمہِ قربانیس متعلق، فرموکھ یہِ کٔرِو ہدیہ۔ یُس ذبح کرن وول آسہِ، أمِس مہٕ دِیِو مٔزوٗرۍ بدل، مہٕ دِیِو أمِس ماز کِہیٖنۍ تہِ۔ حضرت علی رضی اللہ عنہ فرمو، بہٕ تھووُس اوٗنٹن پٮ۪ٹھ ذمہٕ دار۔ نبی علیہ السلام فرمو، یِمن تھٲیزِ نظر، اور یُس ذبح آسہِ کران، أمِس دیٖزیو نہٕ ماز کِہیٖنۍ، أمِس دیٖزیو مٔزوٗرۍ۔ ہاں، وۄنۍ اگر أمِس دِیِو، تٔمِس دِیِو گفٹ، مٔزوٗرۍ بدل مہٕ دِیِوس ماز۔ یاد تھٲیزیو، یہِ تہِ گوٚژھ نہٕ شرط لگاوُن کینٛہہ، وۄنۍ نِمَے بہٕ کلہٕ ہیوٚر پاچہِ اکھ پانس، بس ژٕ نِمَے پننُے، یہ جائز نہیں ہے۔ فرمٲے کٔرِو گفٹ۔ عموٗماً چھُ وٕنکیٚس ہندوستانس منٛز خصوٗصاً بستن چھُنہٕ کانٛہہ ویلیو، لہذا پزِ امیُک اکھ اکھ چیٖز چھُ احترامس لایق۔ ہوٗنۍ گٔژھ نہٕ یہِ کلہٕ ہیٚرِ کھیٚنۍ کینٛہہ۔ اگر نہٕ یہِ کٲنٛسہِ کٔرِن دِیِن، کٔرِن ہدیہ، اگر نہٕ دفن کٔرِن صاف پاک زٔمیٖنس منٛز۔ مہربٲنی کٔرِتھ یہِ کٔرۍزیو نہٕ کِہیٖنۍ تہِ۔ بستہٕ آسہِ، اس کو کسی انداز سے ڈسمینٹل کرے، کسی ایسی جگہ پہ رکھیں، یعنی دفن کرے، کسی ایسی جگہ پہ دفن کرے جہاں پہ اس کو کتے نہ نکالیں۔ بے حرمتی مہ کٔرِو۔ اس کی ایک ایک چیز عظمت والی ہے۔ نبی علیہ السلام فرمو، "بكل شعرة حسنة"، أکِس أکِس مۄیہِ والس بدلہٕ کیٛاہ چھِ؟ نیکی میلان۔ وۄنۍ میلہِ نا اَسہِ کلہٕ ہیٚرِ پٮ۪ٹھ تہِ نیکی؟ یہِ پرٛزنایہِ تیٚلی، وۄنۍ ییٚلہِ ہونیو آسہِ کھیوٚمُت تہٕ پتہٕ۔ لہذا قربٲنی یوت کرٕنۍ، ذبحٕے یوت چھُنہٕ کرُن مقصد کینٛہہ، بلکہِ امہِ کِس أکِس أکِس چیٖز، گوشت پوست، اتھ چھِ حرمت ضروٗری، عزت ضروٗری۔ تو گۄڈٕنیتھ اخلاص، نمبر 2 سنت، تٔتھۍ طریٖقس پٮ۪ٹھ کرُن ذبح، تٔتھۍ طریٖقس پٮ۪ٹھ کرُن قربان، یتھ طریٖقس پٮ۪ٹھ ہیٚچھنٲے نبی علیہ السلام۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض، صرف ترٛٮ۪ن دۄہن قربان، 10، 11 تہٕ 12، مغرب برونٛہہ برونٛہہ، مغرب گژھنہٕ پتہٕ چھنہٕ قربٲنی۔ سُہ اگر کرِ، سُہ چھُ پتہٕ ماز کھیوٚن، سُہ چھُنہٕ پتہٕ قربٲنی کینٛہہ۔ یِتھے کٔنۍ دٔہمہِ، یعنی ییٚمہِ دۄہ یہِ راتھ یۄس عیٖد ٲس، عیٖد دۄہ ہُنٛد گۄڈٕنیُک دۄہ، عیٖد نٮ۪ماز پرنہٕ برونٛہہ اگر کرو، سۄ تہِ چھنہٕ قربٲنی۔ عیٖد نٮ۪ماز پٔرِتھ چھُ قربٲنی، تَمہِ برونٛہہ اگر کرو، سُہ چھُ ماز کھیوٚن۔ تَمہِ پتہٕ کرو دٔہمہِ، یعنی 10، 11، بٔہمہِ پتہٕ، مغرب پتہٕ یا مغرب گٔژھِتھ، تَمہِ ساتہٕ چھنہٕ سۄ قربٲنی ماننہٕ یِوان کینٛہہ، صحیح ماز۔ نمبر 3، توکل علی اللہ۔ نمبر 3، وما امروا الا ليعبدوا الله مخلصين له الدين۔ اخلاص، اتباع سنت اور توکل علی اللہ۔ یہِ اگر أسۍ کر، ربس پٮ۪ٹھ چھُ بھروسہٕ تھاوُن۔ ییٚلہِ یِم چیٖز زٕ چیٖز کَرِ پننہِ طرفہٕ، کٔژ چیٖز؟ نمبر 1 اخلاص، نمبر 2 اتباع رسول صلی اللہ علیہ وسلم، نمبر 3 چھُ پتہٕ کیٛاہ؟ توکل علی اللہ، ربس پٮ۪ٹھ بھروسہٕ تھاوُن۔ انشاءاللہ ییٚلہِ مےٚ پننہِ طرفہٕ یہِ محنت کٔر، اللہ تعالیٰ کرِ نہٕ مےٚ محنت ضایع کِہیٖنۍ تہِ۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ وننس بوزنس سۭتۍ عمل کرنُک توفیق۔ رب الکائنات بنٲوِن ہر أکِس خٲطرٕ یہِ ذخیرۂ آخرت۔ رب الکائنات کٔرِن ہر أکِس خٲطرٕ۔